السلام علیکم فرینڈز، میں آپ کو ویلکم کرتی ہوں اپنی یوٹیوب چینل میں، جس کا نام ہے کشمیری کوکنگ 01۔ فرینڈز، اگر آپ چینل پہ نئے ہو تو چینل کو سبسکرائب کرنا، ویڈیو کو اینڈ تک دیکھنا۔ آج ہے ہماری ریسیپی، آز ہاوو أسۍ مکایہِ ژۄچہِ کِتھ کٔنۍ چھِ بناوان اَتھٕ سۭتۍ۔ یہِ چھُ اَسہِ نیوٗمُت مکایہِ ووٹ، یہِ چھُ اَسہِ اَصٕل پٲٹھۍ مانٛڈُن۔ یہِ چھُ مےٚ نیوٗمُت کٲشُر گٮ۪و۔ اگر تۄہہِ اَمیُک ویٖڈیو آسیو وٕچھُن، میٛانہِ چینلہِ پٮ۪ٹھ چھُ اَمیُک ویٖڈیو۔ وۄنۍ کَرو أسۍ سٹارٹ ژوٚٹ بَناوٕنۍ۔ یہِ چھُ واریاہ آسان بَناوٕنۍ۔ اَتھ چھُ پٮ۪وان آب تہِ ضوٚرَتھ، سُہ تہِ گژھِ تھاوُن أتی تھوڑا آب۔ یہِ چھِ مےٚ یَتھ پٮ۪ٹھ تٲو تھٲومٕژ، یہِ چھِ تَتہِ آمٕژ، یہِ ژوٚٹ ترٛاوون أسۍ أتھۍ پٮ۪ٹھ۔ یَپٲرۍ چھِ مےٚ یہِ ویٖڈیو کِلِپ اَکھ کٔرمٕژ یَتھ منٛز ایڈ۔ اگر تۄہہِ اَتھ پٮ۪ٹھ ویٖڈیو آسیو ضوٚرَتھ، کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو۔ یہِ چھِ واریاہ آسان یہِ مٔژھ بَناوٕنۍ۔ اگر تۄہہِ اَتھ رِلیٹِڈ کانٛہہ تہِ ویٖڈیو آسیو ضوٚرَتھ، کومٮ۪نٛٹ باکسَس منٛز کٔرۍزیو پَنُن کومٮ۪نٛٹ۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ، یہِ مٔژھ تیار گٔژھِتھ کِژھ چھِ سجان۔ یہِ چھُ واریاہ آسان بَناوٕنۍ۔ تُہۍ تہِ کٔرۍزیو ٹرٛاے۔ یَپٲرۍ مَتھٕ بہٕ یَتھ ژۄچہِ پٮ۪ٹھ گٮ۪و، دِمَس بہٕ پھیُر۔ یِتھَے کٲٹھۍ کَرُکھ أسۍ سٲلِم ژۄچہِ تیار۔ یِمَن ہُنٛد کَلَر تہِ چھُ واریاہ اَصٕل، یَلو۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ، یِم گٔے سانہِ مکاے ژۄچہِ تیار۔ اگر تۄہہِ ویٖڈیو آسیو پسنٛد آمُت، لایک، شیئر، سبسکرایب کٔرۍزیو، کومنٹ باکسَس